अस्सलाम वालेकुम प्यारे बच्चों। आज के सबक का अनवान फिर से चुगली खाने वाला है। जब चुगलखोर ने ये जान लिया कि किसान उसकी बातों में आ गया तो वहाँ से उठकर किसान के सालों के पास पहुँच गया। वो एक दूसरे गांव में रहते थे। चुगलखोर ने उन्हें बताया कि तुम यहाँ मज़े कर रहे हो और तुम्हारा बहनोई तुम्हारी बहन को रोज़ाना बड़ी बेदर्दी से मारता है। उन्होंने हैरान होकर कहा कि हमारी बहन ने तो कभी नहीं बताया। चुगलखोर ने कहा, वो बेचारी शर्म के मारे तो मैं कुछ नहीं बताती। उन्होंने कहा कि हम तुम्हारी बात पे कैसे यकीन कर लें। चुगलखोर फौरन बोल पड़ा कि अगर तुम अपनी आँखों से देखना चाहो तो कल दोपहर को खेतों में आकर देख लेना। वो ये बात सुनकर लाल बबूका हो गए। उन्होंने चुगलखोर से कहा कि कल हम खेत पर छुप छुप कर ये सब कुछ अपनी आँखों से देखेंगे। चुगलखोर वहाँ से रुखसत होकर सीधा किसान के भाइयों के पास पहुँचा। चुगलखोर उनसे कहने लगा कि तुम अच्छे मांझाए हो। तुम्हारा भाई हर चौथे रोज़ अपने बीवी के भाइयों से पिटता है और तुम्हें इसकी कोई खबर नहीं। किसान के भाई गुस्से से तुल मुला उठे। चुगलखोर ने यकीन दिलाने की खातिर उनसे भी कहा कि कल दोपहर को खेतों में आकर देख लेना। अच्छा योतान पर्या आस कि ये चुगलखोर अमिस आदत वो शहरी कर खे चुगल तो वोन ना अमिस दोपनस सुबह यीज तो अमिस बत हेत वुक पाने कि किसान अमिस ये बेमार कोड़ी किसान कोड़ी हो गया है। यह जन अमिस ज़्यादा स्वेटिंग या ज़्यादा ërक अम सुन जिसम नमकीन नमकीन जजा हमी यत वन। जब चुगलखोर ने यह जान लिया दपा युथी चुगलखोरस पता लग कि किसान उसकी बातों में अमिस बासे कि मी कथ हसा लज चलने। किसान गो मे पे कथ बूझित आमाद। तो वहाँ से उठकर किसान अत द्राव वो वोत यह अमिस खानदारी अम सिंदन बायन निश तमन वन साले। तो अत पे हसा द्राव यह किसान कहाँ गया। वो उनके सालों के पास गया। वो एक दूसरे गाँव में रहते थे। तुम बिकिस गाँवस में रोजान। चुगली खोरन वोन तमन दोपनस तुह छवा ये ऐश करान पानस युस तुहुंद बहनोई वना बेमस यानी कि बिन हंदिस खानदारस वना बहनोई। दोपनस तुहंस बिन रोज तमिस दोहे हर दोह मार पेवान तमिस वारिया बेदर्दी सान लाया। तो तुह छु पानस ये ऐश करान कोत गो ये अम सिंदन बायन निश। उन्होंने हैरान होकर तमो वोनहस तौर दोपस मगर सान बिन जहन त वोनमुत। चुगलखोरन वोन सह क्या वनो तह सह बिचार शर्मि शर्मि करान तम वोनो नो तह जहां। तो अथ मज गई दोपनस अगर ना तह मेन कथ पे यकीन यो कि तो तुह करू सुबह अगर तुह पन्नो अछो सत हाल यछान वुचुन छु कि तुहुंद युस हसा बेम सह तुहस बेन लाया। तो तुह यीयु सुबह जमीनस पे तत वुचु तुह खेतन में युथु तुह यीयु तत वुचु तुह पाने मेन वन जरूरत कहीं। तो दपान क्या गई वो ये बात सुनकर लाल बबोका हो गए। लाल बबोका गो सुरख तमिस हसा गो बुथ वजुल रथ हूँ उमन गो बुथ वजुल नार ये वन अमिस खोत शरारत सही युथ उमन खोत वारिया मतलब शरारत खोत उमन युथ यमो ये कथ बूझ कि सह अहस बेन लाया। तो अथ मज गई हसा चुगलखोर तो अम कर दोपनस अमिस वोनक उमो दोपस ठीक तेल करो युथी सुबह योर गो जमीनस पे हसा बेहमो चूर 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 वुचो तमाश चूर चूर वुचो तमाश तमाश क्या वुचो कि यह कित अमिस लाया कित अमिस बेदर्दी सान लाया। तो हसा बेहमो चूर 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 वुचो तो अथ मज गई चुगलखोर द्राव अत हेतुन उमन इजाजत। तो अथ मज गो यह कोत गो अमिस जमींदार सिंदन युस अमिस मालिक ओस ओतान गया यम अमिस खानदारन हिंद बय। तो अथ मज गो अम सिंदन बायन निश। अत क्या वोन उमन दोपनस तुह छवा अक्सी माज हिंद अच्छे माज आए गो अक्सी माज हिंद यानी कि तुह छवा सगे बाई छुआ तुह माज आया वन सगे बाई। तो दोपनस क्या वन क्या दोपनस तुहुंद सह बोय सह क्या करान तो सह हर चूरमि दह करान कि
سُہ ییٚمِس تٔمِس خانٛدارنہِ ہٕنٛدۍ بٲے چھِ تہٕ تِم ہسا چھِ تٔمِس دۄہَے لایان یعنی کہِ یُس تُہُنٛد بوے چھُ أمۍ سٕنٛزِ خانٛدارنہِ ہٕنٛدۍ بٲے چھِ تٕہٕنٛدِس بٲیِس دۄہَے لایان تہٕ تۄہہِ چھُو نہٕ یہِ خبر تہِ کِہیٖنۍ بس دَپان یُتھُے ہسا زٔمیٖندار سٕنٛدیو بایو بوٗزُکھ تہٕ یِمَن کیٛاہ گٔے کٲم کِسان کے بائی غصے سے تُل مُلا اُٹھے تُل مُلا گوٚو گوٚو شرارت بڑٕ بے چین گٔے تہٕ ہسا ؤتھۍ تہٕ گوٚو تِمن شرارت گوٚو سٲنِس بٲیِس لایہِ نا أمۍ سٕنٛدۍ خانٛدارنہِ ہٕنٛدۍ بٲے دۄہَے تہِ بنیا چُگل خور نے یقین دلانے کی خاطر ان سے بھی کہا کہ کل دوپہر کو کھیتوں میں آ کر دیکھ لینا أمِس ٲس نا پتہ ہورٕ چھِ یِمن خانٛدارنہِ ہٕنٛدۍ بٲے تِم لایَن ہُمِس ہُمۍ سٕنٛدۍ بٲے تہِ وٕچھِن کوتاہ دِنو یِم نفاق تُلنٲیِتھ أمۍ چُگل کھورن دوسرے دن کسان کی بیوی کھانا لے کر کھیتوں میں گئی دپان أتھۍ منٛزے گٔے یہِ أمِس کِسان سٕنٛز یُس یہِ بیوی ٲس گٔے نا أمۍ اوس نا ووٚنمُت بہٕ گژھٕ صُبحس تٔمِس بتہٕ ہٮ۪تھ روٹی رکھ کر وہ کسان کے پاس ہی بیٹھ گئی أمۍ تھوٚو أمِس ژوٚٹ اَکہِ سایڈٕ تہٕ وٲژ أمِس زٔمیٖندارَس نِش کسان بڑے غور سے اس کی حرکتوں کو دیکھنے لگا یُس یہِ زٔمیٖندار اوس یہِ چھِ بڑٕ وٕچھان أمِس ٲس نا ہِم کَتھ تھوٚمٕژ ؤنِتھ وٕچھو یہِ کیٛاہ کَرِ ہورٕ اوس أمِس تہِ مگر ووٚنمُت اورٕ یورٕ بیوی نے روٹی قریب رکھنے کے بہانے کسان کی اور نزدیک ہونے کی کوشش کی دپان أمۍ تھوٚو أمِس روٹی نزدیٖک ژوٚٹ کیٛاہ اوٚننَس بَتہٕ اوٚننَسا تھوٚونَس بٕتھِ کِنۍ تہٕ گٔے أمِس نزدیٖک أمِس اوس نا وٕچھُن أمِس اوس نا اس کو چاٹ لینا تھا اسے اس پر کسان ذرا پیچھے کھسک گیا کسان کھسان چھِ پتھ پتھ بیوی چھِ یِوان برونٛہہ کُن اب بیوی کو یقین آ کہ دال میں کچھ کالا ہے دال میں کچھ کالا ہے گوٚو کیٛاہ تھانۍ گڑبڑ چھِ کسان نے روٹی لینے کے لیے ہاتھ آگے بڑھایا تو اس نے جپٹ کر کسان کی کلائی پکڑ لی کلائی گوئی کہ ہوٚژ رِسٹہٕ دپان أمۍ کٔر کٲم یُتھُے کسان برونٛہہ کُن آے یہِ ہسا لٔج أمِس ہیٚژِس وۄنۍ چاٹنی کسان اس اچھل کر پیچھے ہٹ گیا کسان کرے اچھل کود گیا پتھ کُن اب اسے یقین ہو گیا کہ اس کی بیوی پاگل ہو گئی ہے باسیو کسانس پٔزۍ پٲٹھۍ چھِ یہِ پاگل گٔمٕژ یہِ نہ چھِنہٕ زٕہٕنۍ یِژھ حرکت کران آز کیٛازِ کٔر یہِ مگر یہِ ٲس نا چُگٕلۍ أمِس کھٮ۪مٕژ ہِم بیوی ایک بار پھر آگے بڑھی اور زبان نکال کر کسان کو چاٹنے لگی دپان أمۍ ہسا کٔڑ زٮ۪و نٮ۪بر تہٕ لٔج أمِس چاٹنی کسان نے آو دیکھا نہ تاو آو دیکھا گو نہ ادھر دیکھا نہ ادھر بیوی کو پٹنا شروع کیا أتھۍ منٛز لوے أمۍ أمِس کسان کے سالے قریبی کھیت میں چھپے تھے أتھۍ منٛز ٲسۍ ہورٕ ہُمۍ سٕنٛدۍ بٲے تہِ آمٕتۍ یِم ٲسۍ نظرِ روٗزِتھ تاکہِ چُگل کھور چھا پوٚز وَنان تہٕ یِم ٲسۍ ژوٗرِ بیٖٹھمٕتۍ یِمو وٕچھُکھ کہ پٔزۍ پٲٹھۍ چھِ أمِس لایان یِمن باسیٛا کہ یہِ آسہِ دۄہَے أمِس لایان یہ دیکھ کر باہر آنے اور کسان پر یہ دیکھ کر باہر آئے اور کسان پر ٹوٹ پڑے دپان یِم ہسا آے جلدی جلدی تہٕ لٔگۍ کسانس مار دِنۍ ایک دوسرے کھیت میں چھپے ہوئے کسان کے بائی بھی میدان میں اتر پڑے تھے ہورٕ ٲسۍ آمٕتۍ کٔمۍ سٕنٛدۍ بٲے کسان سٕنٛدۍ پنٕنۍ بٲے یِمو ییٚلہِ وٕچھُکھ أمِس چھِ یِم خانٛدارنہِ ہٕنٛدۍ بٲے لایان یِمن أسۍ سالے وَنان چھِ تہٕ یِم تہِ گٔے دوٚپُن او سٲنِس بٲیِس لاے نا سب نے ایک دوسرے کو اتنا مارا کہ خون میں نہا گئی دپان یِمو لویُکھ اکھ أکِس اِژھ لڑٲے گٔے کہ یِم کیٛاہ اَتہِ گٔے خوٗن ریزی آخر ادھر ادھر کے لوگوں نے آ کر انہیں ایک دوسرے سے الگ کیا رٹ رٹ یَتھ وَنان چھِ أسۍ دپان یِم ہسا آے کٔرہکھ رٹ رٹ کٔرِکھ اورٕ یورٕ جب ان کا غصہ قدر سے کم ہوا تو سب چُگل کھور کی جب ان کا غصہ قدرے کم ہوا تو لوگوں نے لڑنے کی وجہ دریافت کی دپان ییٚلہِ وۄنۍ لڑٲے تھمنی لٔج لوٚت یہِ گٔے ژھۄپہٕ تہٕ أمۍ کسانن کیٛاہ کٔر کٲم تہٕ أتھۍ منٛز کوٚرُکھ لوٗکو معلوٗم یہِ کیٛاہ وجہ لڑٲے کَتھ پٮ۪ٹھ گٔے کیٛاہ گٔے سب نے اپنی اپنی بات بتائی دپان ساروٕیو ؤنِکھ پن پنٕنۍ کَتھ معلوم ہوا کہ یہ سب چُگل کھور کی کارستانی یُتھُے یِمو معلوٗم کوٚرُکھ یِمو دوٚپُکھ یہِ کیٛاہ دٔلیٖل چھِ یہِ چھِنہٕ کانٛہہ کَتھٕے یہِ چھِ یہِ چُگلی کھور أمِس چھِ یہِ شیطٲنی کٔرمٕژ أمۍ چھِ اکھ کَتھ ؤنمٕژ ہور اکھ کَتھ یَپٲرۍ ؤنمٕژ اکھ کَتھ ہُپٲرۍ ییٖتِس کالس ییٖژاہ خرٲبی گٔے وہ سب اس کی تلاش میں نکلے لیکن اس وقت تک چُگل کھور وہ گاؤں چھوڑ کر کہیں دور جا چکا تھا دپان وۄنۍ ژھانٛڈہن أمِس وۄنۍ لایہن أمِس مگر أتھۍ منٛزٕے چُگل کھورس اوس پننہِ کارٕچ ژوٗرس چھِ آسان پننہِ فَقٕچ پَتہٕے أمۍ کٔر کٲم تہٕ یہِ اوس ژوٚلمُت اوٚتانۍ سچ کہا ہے کسی نے کہ چُگل کھوری ایک نہایت بُرا کام ہے یُس یہِ چُگل کھوری چھِ أکۍ سٕنٛز کَتھ بیٚکِس یُس تہِ نفاق دِوان چھِ تُلنٲوِتھ یہِ چھِ ساروٕیو کھۄتہٕ بٔڑ بُرٕ کٲم یِژھ کٲم گژھِ نہٕ اِنسان کَرُن کہِ خۄدا بچٲیِنۍ أکۍ سٕنٛز کَتھ بیٚکِس یِتھ پٲٹھۍ چھِ اِنسان جہنمس گژھان چُگل کھور کو اللہ سخت سزا دیتا ہے
یُس یہِ چُگلی کھور چھِ آسان أمِس چھِ خۄدا صٲب بَڑٕ سزا تَمہِ دُنیا دِوان ییٚتہِ چھُس نہٕ باسان اور قیامت کے روز ذلیٖل و رُسوا ہوگا. بیٚیہِ کیٛاہ چھِ أمِس گژھان کٲم ییٚمہِ دۄہ روزِ قیامت آسہِ ییٚلہِ سٲری لُکھ جمع گژھن أکسٕے معاشرس منٛز تیٚلہِ کیٛاہ گژھِ تَتہِ دٔلیٖل یہِ گژھِ بَڑٕ ذلیٖل تہٕ رُسوا یعنی کہِ یہِ چھِ زلالتٕچ کٲم یہِ چُگل کھور وٕچھ کۭژاہ لڑٲے دِژ یِم ژورَن گَرَن اورٕ یورٕ تُلنٲیِتھ تہٕ وۄنۍ اَمہِ سبقہٕ منٛز میٖج اَسہِ یہِ لیسن اَسہِ میوٗل یہِ سبق یُس یہِ سون ٹاپِک اوس چُگلی خانے والا یہِ باسیٛو اَسہِ کہِ یہِ چھِ بَڑٕ بُرٕ کٲم تہٕ اَسہِ ٹاٹھیو بَچو تۄہہِ بوٗزوٕ یہِ کہِ یُس یہِ چُگلی چھِ یہِ چھِ بَڑٕ نہایت بُرٕ کٲم یہِ گژھِ نہٕ اِنسان اوکُن دیان تھاوُن کِہیٖنۍ کانٛہہ وَنہِ کَتھ کانٛہہ وَنہِ بوٗز أکۍ سُنٛد بیٚکہِ سُنٛد یا دیانو أکۍ سٕنٛز کَتھ بیٚکِس سٕنٛز بیٚکِس دیانو نِفاق تُلنٲیِتھ اورٕ یورٕ یُس اَکھ أکِس لڑٲے دیانایہِ تُلِتھ یہِ اِنسان چھِ ذلیٖل تہٕ رُسوا گژھان تہٕ اِسلیے پَزِ نہٕ اَسہِ کینٛہہ کَرٕنۍ چُگلی پَزِ نہٕ کِہیٖنۍ یہِ چھِ بَڑٕ گُناہ تہٕ أمِس اِنسانَس چھِ بَڑٕ سزا میلان گوٚو یُس یہِ چُگلی خانے والا چھِ یہِ چھِ بَڑٕ نہایت بدتریٖن اِنسان دُنیاہَس منٛز ماننہٕ یِوان ٹاٹھیو بَچو ٲسِن اِجازت آز گوٚو سون موضوٗع ختم اِنشاء اللہ رحمان وۄنۍ کَرو اَمِکۍ سوال أسۍ اَسَلامُ علیکُم